یتھ کٔشیٖرِ منٛز، یتھ منٛز اکثر مُسلمان چھِ، تہٕ وۄنۍ یُتھُے تیُتھُے دیٖنِ اسلام چھُ۔ ییٚتہِ چھِ وٕنکیٚس ممبرشپ اتھ منٛز یِوان، LGBTQ+۔ مےٚ ووٚن اوترٕ أکِس، دوٚپمَس، ہے، یہِ وٕچھان چھُ، دوٚپُن، ہے، یِم چھِ، یِمن أسۍ لانٛژھ وَنان چھِ۔ دوٚپمَس، تھَ، تہِ نہ چھُنہٕ کَتھٕے۔ دوٚپُن أمِس، تِم بِچٲرۍ کَتھ رٔٹِتھ اَتھ منٛز؟ یہِ چھُ یِمن ہم جنس، یِم چھِ، مثلاً، زنان چھِ یَژھان زنانہِ سۭتۍ ہم جنسی لذت تُلٕنۍ، خانٛدر کَرُن، تِم چھِ اَتھ منٛز گژھان۔ مرد چھُ مردس سۭتۍ یَژھان خانٛدر کَرُن یا ہم جنس گرے، تِم چھِ ہوموسیکچُوَلٹی یَتھ أسۍ وَنان چھِ، تِم چھِ اَتھ منٛز۔ یِم وۄتھن پگاہ ژھانٛڈن، اَسہِ دِیِو رایٹس، اَسہِ دِیِو خانٛدر کرنُک اجازت، اَسہِ دِیِو أکِس سۭتۍ روزنُک اجازت۔ تُہۍ ممبرس پٮ۪ٹھ، تُہۍ سٹیجن پٮ۪ٹھ، جمعہن پٮ۪ٹھ خبر کیٛاہ تہِ ؤنۍ تو، کِہیٖنۍ چلہِ، کِہیٖنۍ چلہِ۔ قومِ لوٗطس گوٚو یی، أتھۍ پٮ۪ٹھ گوٚو برباد۔ آ، اَسہِ پھِرن نہٕ ژوٚک کینٛہہ، اَسہِ وَسہِ نہٕ تِم ترٛٹہٕ وَسن نہٕ کینٛہہ، اَسہِ کرن ذلیل تہٕ خوار یِتھَے کٔنۍ۔ مُردار کھے کھے، پتہ شعوٗرس ییٚمہِ ساتہٕ أسۍ انکار کرو، تَمہِ کھۄتہٕ بدتریٖن کیفیت چھنہٕ کٕہٕنۍ۔ تَمہِ کھۄتہٕ بدتریٖن کیفیت چھنہٕ کٕہٕنۍ۔